مےٚ حظ عبدل مجیٖد خان یہِ حظ یِوان چھِ پرٛنٛگہٕ پٮ۪ٹھ آب یہِ گژھان آلَس ٹینٛکَس تَتھ تہِ سَپلاے یُس حظ آلَس ٹینٛک سورُے سرینگر چھُ أتھۍ پٮ۪ٹھ گژھان چَلان حظ گاندَربَلَس تہِ حظ چھِ گژھان اَمیُک آب سَپلاے اَتھ کیٛاہ پرٛابلِم چھِ ہٮ۪کان اَتھ حظ چھِ پرٛابلِم وٕچھ حظ تُہۍ چھُو پانہٕ وٕنکٮ۪س ییٚتہِ نَس مُلکَس پٮ۪ٹھ حٲضِر تُہۍ وٕچھِو یَتھ رِزٲرٕس منٛز کیٛاہ کیٛاہ بَلاے چھِ وٕچھ حظ ہوٗنۍ کۭتیاہ چھِ اَتھ منٛز گُپَن کۭتیاہ چھِ اَتھ منٛز گُرۍ کۭتیاہ چھِ اَتھ منٛز یِم چھِ کیٚمیو مۄکلٲومٕتۍ کیٛازِ یِہُنٛد چھُ ڈانٛچَے یوت اَتہِ موٗجوٗد اَسہِ حظ کَرے واریاہ لَٹہِ یِمَن گُزٲرِش یِمَن حظ مون نہٕ کِہیٖنۍ پی اٮ۪چ ای وٲلۍ وَنان چھِ پاوَر ہاوسہٕ والٮ۪ن پی اٮ۪چ ای والٮ۪ن مہربٲنی کٔرِتھ چھُو تُہۍ وٕنکٮ۪س آمتی حظ تَلہٕ حظ مہربٲنی کٔرِتھ واتنٲیِو تُہۍ علاقومَن تانۍ مگر یَپٲرۍ نہ چھُنہٕ ماسٕک لٲگِتھ تہِ بَنان پَکُن کِہیٖنۍ ماسکہِ وغٲر چھُنہٕ سوالٕے لُکو ووٚن یَتھ ژےٚ کوٚروٗنا بٮ۪مٲرۍ کوٚروٗنا بٮ۪مٲرۍ کیٛاہ کَرِ ییٚتہِ تَمہِ اَمہِ کھۄتہٕ بٮ۪مٲرۍ حظ چھَنہٕ وٕلٹہٕ کٕہٕنۍ اَفسَر نہ حظ چھُنہٕ ٹَسٹے مَزٕ گژھان تَلہٕ حظ تُہۍ وٕچھتو پانَے یہِ کُس گنٛدگی چھِ اَتھ مطلب تُہۍ کَتہِ چھُو روزان اَسہِ ما چھِ پَتہ تُہۍ کَتہِ چھُو روزان جِناب تُہۍ وٕچھتو پانَے کیٛاہ چھِ چٮ۪وان أسۍ تہٕ کیٛاہ چھِ دِوان اَسہِ گورمٮ۪نٛٹ گورمٮ۪نٛٹَن ووٚن واریاہ لَٹہِ اَسہِ ہَسا کٔر رِزٲرٕس صاف صفٲیی یِم صفٲیی کَر کٔرِتھ یَتھ چھِ زٕ ؤری یا ترٛےٚ ؤری گٔمٕتۍ کَرنَس تُہۍ چھُو پانہٕ موقعَس پٮ۪ٹھ حٲضِر تُہۍ وٕچھِو اَتھ منٛز کیٛاہ حالات چھےٚ وٕنکٮ۪س میرا نام محمد رفاقت ہم یہیں رہتے ہیں بدرگون یہ گاؤں ہے ہمارا یہ کہ یہاں پہ جو پانی ہم پیتے ہیں بالکل گندا پانی ہے یہاں اس میں پورا کتا ہے گائے جو بھی آتا ہے وہ یہیں پہ رکتا ہے اوپر ہمیں کوئی پانی کی سویدھا نہیں ہے ہم یہی پانی یہیں سے لیتے ہیں اور یہاں پہ یہ جو جانور نکالتے ہیں یہیں پہ پھینکتے ہیں کتنا مشکل ہے آپ لوگ خود دیکھ رہے ہیں کہ ہم یہاں پہ چل بھی نہیں پاتے اور یہی پانی جو ہے آگے گاندربل ڈسٹرکٹ میں سپلائی ہوتا ہے گندا پانی یہ لوگ بول رہے ہیں کہ ہم صاف چلا رہے ہیں تو کہاں کا صاف ہے آپ لوگ خود دیکھ رہے ہیں کتنا گندا ہے اس میں ملبہ کتنا رکا ہوا ہے آ کے یہاں پہ اس میں گائے ہے جو بھی گندی چیز ہے وہ اسی میں آ کے یہیں پہ رکتی ہے صفائی آپ خود دیکھ لیجئے کہاں ہے اس میں صفائی ہے کہیں پہ صفائی دکھائی دے رہا ہے اس میں کتنا کچرا رکا ہوا ہے اس میں گائے ہے کتا ہے ہر چیز اس میں یہی پانی ہم لوگ کھاتے ہیں یہاں سے ہمارا راستہ آنے جانے کتنا مشک ہے یہاں پہ ہم چل بھی نہیں پاتے ہم یہی گزارش کہ یہ جو ہماری سندھ پاور کنال ہے یہ پرنگ سے لے کے یہاں گاندربل بہاما آگے جا کے سندھ ایکسٹینشن کنال بن جاتی ہے جو اریگیشن کے کام بھی آتی ہے پاور پیدا ہونے کے باوجود اس کے ساتھ ساتھ تو ایکچولی ہمارا جو یہ سسٹم ہے جہاں تک پی ایچ ای کا کیونکہ اس میں دو تین ڈپارٹمنٹس انوالو ہے ایک تو ہمارا پاور ڈیولپمنٹ ڈپارٹمنٹ اس میں پاور ان کے جو پاور ہاؤسز ہیں دوسرا ہمارا اریگیشن ہے جو میجر ہے تو تیسرا ہمارا پی ایچ ای کی اسکیمیں اس پہ ہے اب جہاں تک بیلنسنگ ریزرویئر بہار کا جہاں تعلق ہے یہ دو جگہ ہے ایک تو ہری گنون میں ہے تو جو پہلا ہے اور دوسرا ہے ہمارا بدرگون میں تو چونکہ یہ جو کنال ہے ایکچولی یہ پی ڈی سی کے جوریڈکشن میں ہے انہی کے حدود میں آتی ہے جو آپ کہہ رہے ہیں کہ ایک سال کے بعد ہم نے صفائی کی ہے یا کرتے ہیں ایسی بات نہیں ہے پچھلے ہفتے ہی ابھی اس کی صفائی کی ہے لیکن اس کا اتنا لوڈ ہے پیچھے سے اتنے لوگ بحث ہو گئے ہیں کہ وہ ہر ایک کوڑا کرکٹ جو بھی ان کا مردہ بیڑو وغیرہ اسی میں ڈال کے اپنے لیے خطرہ پیدا کر دیتے ہیں ہم نے بارہا اپیل کی جو وہاں کے معزز شہری ہے یا مساجد کرام کے امام صاحبان ہیں یا باقی ہے ان سے بھی ہم نے اپیل کی تو ہم نے وہ گزارش کی ہے پی ڈی سی سے کہ وہ اس کا سدباب ایک میکنائز طریقے سے یہ کوڑا کرکٹ دن کے ہر اوقات میں باہر نکلے اور وہاں سے یہ ٹپر لے کے ڈسپوز آف کرے وہ بی ڈی سی کا جوریڈکشن تو نمبر دوسرا چونکہ اب ہماری ہم اپنی ذمہ داری سے جو ہے وہ نہیں کر سکتے ہیں کہ یہ ہم نہیں کر سکتے ہم اس کا یہی ہے کہ جتنا بھی ہم سے مینول ہر ہفتے 10 دن 6 دن 4 دن کے بعد ہوتا ہے تو وہ ہم اوبجیکشن مٹیریل نکالتے ہیں دوسری کہ اس پہ جو ہمارا گاندربل کا جہاں تعلق ہے ہمارے اس میں زیادہ پلانٹ افیکٹ نہیں ہوتے ہیں وہ ہے ہمارا بہاما اور نیچے ہے ہمارا بدرگون وہ بھی چھوٹی کیپیسٹی اتنی بڑی کیپیسٹی کے لیکن اس میں آگے بھی ہمارے جو ماسٹر پلان ڈویژن سری نگر اور ہمارا واٹر ورک سری نگر ہے ان کا بھی بہت پانی جاتا ہے لیکن
अब हमने उसमें एक तो ये किया है कि जो पानी जाता है, चूँकि लकीली खुशकस्मती से वो पहले ट्रीट होता है, यानी अगर कोई ऑब्जेक्शन ये है तो पहले उसका हम सफाई करते हैं, वो एक केमिकल डाल के जिसको हम अलम कहते हैं सेटल डाउन करके उसको बाहर कर देते हैं। लिहाजा वो हम तमाम तदाबीर कोशिश करते हैं कि हम ये वो ले और लोगों को तकलीफ न हो जाए, मगर लोगों की जिम्मेदारी बनती है। मैं फिर यही इतनी अल्फाज के साथ लोगों को हाथ जोड़ के ये अपील करता हूँ कि इसमें खासकर ये मुर्दे बेड वगैरह बाकी मत डालें। और चिट्ठी एक और कम्युनिकेशन उनके साथ करेंगे, जो चीफ साहब को हम गुजारिश करेंगे कि उनके साथ मसला उठा के एक मैकेनाइज तरीके से इसमें ट्रैश रिमूव हो जाए, ताकि इसका परमानेंट हल और सदबा